اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ چھُس ٹیٖچر خورشید احمد بٹ، ہاے سکول نوگام، زوٗن ماور، ڈسٹرکٹ کپوارہ۔ میرے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ پران سٔتمہِ جمٲژ ہُنٛد کٲشُر۔ سون موضوع چھُ پلاسٹک۔ لیسن نمبر چھُ یہِ 13، پلاسٹک، سٔتمہِ جمٲژ ہُنٛد کٲشِر کِتاب، 92 چھُ یہِ پیج نمبر۔ برونٛہہ ٲسۍ أسۍ پران، اَسہِ لیٚچھے یہِ پلاسٹک لیسن، پتہٕ لیٚچھے اَسہِ یِم سوال 10 پلاسٹک چیٖزن ہٕنٛدۍ ناو لیٚکھِتھ، تہٕ واژے أسۍ یَتھ پلاسٹک چیٖزن ہٕنٛدۍ بیٚیہِ فٲیدٕ تہٕ نۄقصان لیٚکھِو۔ پلاسٹک چیٖزن ہٕنٛدۍ فٲیدٕ تہٕ نۄقصان۔ اَمہِ پتہٕ ژوٗرِم سوال، مثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ مثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ مثال کیٛاہ چھُ گۄڈٕنیتھٕے دِتھ؟ پلاسٹک چھُ پریشٲنی پٲدٕ کران، تِکیازِ یہِ چھُنہٕ زٔمیٖنَس منٛز ہۄژان۔ پلاسٹک ہسا چھُ پریشٲنی پٲدٕ کران، پلاسٹک ہسا چھُ معاملات پٲدٕ کران۔ وجہ ہسا چھُ یہِ، یہِ چھُنہٕ زٔمیٖنَس منٛز ہضم گژھان، یہِ چھُنہٕ ہۄژان یہِ کینٛہہ۔ دوٚیِم چھُ، پولوتھیٖن لِفاف گژھن نہٕ استعمال کرٕنۍ، تِکیازِ پولوتھیٖن لِفاف گۄڈٕنیتھٕے وَنہٕ بہٕ، ییٚلہِ أسۍ یہِ استعمال چھِ گرو مٔنٛزۍ کران، أسۍ چھِ تُلان دِوان دٲرِتھ، یا چھِ اَتھ منٛز بَتہٕ ترٛاوان یا سیُن ترٛاوان یا کینٛہہ نِوان دِوان دٲرِتھ۔ چاروٲے چھُ یِوان، یُس أسۍ گرِ چھُنہٕ آسان رَچھان چاروٲے، یُس أسۍ واریاہ ٹیوٚٹھ چیٖز چھُ آسان، سُہ چھُ گژھان، سُہ چھُ کھٮ۪وان أمِس۔ یہِ چھُ بَنان پَتہٕ اَمیُک موتُک بہانہٕ أمِس چاروٲے سُنٛد، کیٛازِ یہِ چھُنہٕ أمۍ سٕنٛدِس شوٗشَس أنٛدرَمَن منٛز، میادَس پٮ۪ٹھ کُنہِ جایہِ ہضم گژھان یٔڈ منٛز۔ یہِ چھُ واتان یِتھَے پٲٹھۍ اوٚت اَتھ یٔڈ تام، پَتہٕ چھُنہٕ یہِ ہضم گژھان کینٛہہ، یہِ چھُ بلاک، اَکھ بلاک کران أمِس اَتہِ یِم رَگہٕ وَگہٕ، ییٚمہِ سۭتۍ أمِس چاروٲیِس زُو چھُ پٮ۪وان، زُو نِش پننہِ چھُ اَتھٕ پٮ۪وان چھَلُن۔ تَوَے چھِ وَنان پولوتھیٖن لِفاف گژھِ نہٕ استعمال کَرُن، تِکیٛازِ پولوتھیٖن لِفاف چھُ چاروایَن ہٕنٛدِ باپتھ موت۔ یہِ چھُ یِہُنٛد زُو کھینٛچان۔ اچھا، چیٖز گژھن کاغذ لِفافَن منٛز نِنۍ۔ یِم أسۍ دُکانہٕ پٮ۪ٹھ چیٖز چھِ اَنان، أسۍ چھِ وٕچھان میڈیکل شاپ وول چھُ سُہ کاغذو لِفاف دِوان، پَتہٕ چھِ أسۍ دَپان، ہے، یَتھ کیٛاہ اوس بَنہِ؟ اَسہِ پَزِ گۄڈٕنیتھٕے گَرِ تُلُن بوٚڑ بیگ اَکھ سۭتۍ، 10 رۄپیَن یا 20 رۄپیَن چھُ سُہ ٹھیلہٕ اَکھ پٮ۪وان، أسۍ وَنو ٹھیلہٕ۔ سُہ ٹھیلہٕ تُلُن سۭتۍ، گژھُن بازر۔ تَتہِ یہِ چیٖز دِن، تہِ ترٛاوُن تَتھ منٛز۔ اگر سُہ کاغذَس منٛز تہِ دِن، کاغذٕ لِفافَس منٛز، سُہ ترٛاوو تَتھ منٛز، تِکیٛازِ سُہ واتہِ اَسہِ گَرٕ راے نہٕ اَڑوَے۔ یُس أسۍ پولوتھیٖن لِفاف چھِ اَنان، اَمہِ سۭتۍ چھِ اَکھ اَسہِ چاروٲے تہِ مَران۔ بیٚیہِ یَتَتھ یہِ پٮ۪وان چھُ زٔمیٖنَس منٛز، سُہ جاے تہِ چھِ ضایع گژھان۔ یعنی یہِ چھُنہٕ اَتہِ تہِ گَلٲنی کینٛہہ۔ وۄنۍ زَن زالو یہِ أسۍ، تَمہِ سۭتۍ چھُ ماحول خراب گژھان۔ دٕہ چھُ پھیران، یَس أمۍ سُنٛد یہِ زُکام گژھِ، اَمیُک یہِ دٕہ کھسان چھُ، تَس چھُ زُکام گژھان۔ باقٕے واریاہ نۄقصانات چھِ یِمو چیٖزو سۭتۍ گژھان۔ تَوَے چھِ یہِ وَنان، چیٖز گژھن لِفافَن منٛز اَنٕنۍ، تِکیٛازِ یہِ چھُنہٕ نۄقصان واتناوان۔ یُس یہِ کاغذو لِفاف چھُ، یہِ چھُنہٕ نۄقصان واتناوان کِہیٖنۍ۔ تَوَے گژھن چیٖز اَنناوٕنۍ أتھۍ منٛز۔ کاغذ چھُ سُہ چیٖز، اگر أسۍ یہِ دٲرِتھ تہِ دِمون، زٔمیٖنَس منٛز دِمون دٲرِتھ، کُنہِ تہِ جایہِ دِمون دٲرِتھ، یہِ گَلہِ، یہِ چھُ ہۄژان، اَمہِ سۭتۍ چھُنہٕ اَسہِ نۄقصان واتان۔ چیٖز گژھن کاغذ لِفافَن منٛز اَنٕنۍ، تِکیٛازِ یہِ چھُنہٕ نۄقصان واتناوان۔ ژوٗرِم چھُ، پولوتھیٖن لِفاف چھُ چاروایَن باپتھ موت۔ وۄنۍ ووٚن مےٚ، پولوتھیٖن لِفاف ووٚن مےٚ وۄنۍ، یہِ چھُ چاروایَن باپتھ موت، تِکیٛازِ یہِ چھُنہٕ شرٛپان۔ تِکیٛازِ ییٚلہِ یِمَن یہِ جِسمَس منٛز چھُ گژھان، یہِ چھُنہٕ اَتہِ شرٛپان کِہیٖنۍ۔ اَمہِ موٗجوٗب چھُ یہِ یِہِنٛدِ خٲطرٕ موت۔ یِہِنٛدِ خٲطرٕ چھُ یہِ موت۔ تَوَے چھُ یہِ چاروایَن ہٕنٛدِ خٲطرٕ موت۔ ییٚلہِ چاروٲے چھِ اَتھ کھٮ۪وان، یِم چھِ نادان، یِمَن چھَنہٕ عقل کِہیٖنۍ، یِم چھِ اَتھ کھٮ۪وان، گژھان جنٛگلَس منٛز یا کُنہِ تہِ جایہِ، گَرَس منٛز یا کُنہِ جایہِ چھُ یہِ پَتھر آسان، اَتھ چھِ نوٗن یا کینٛہہ آسان لٲرِتھ، یِم چھِ یہِ ژاپان، یِمَن چھُ یہِ باسان مَزٕدار، کھیوٚوُکھ، یہِ چھُ گژھان یٔڈ منٛز، اَتہِ چھُنہٕ یہِ پَتہٕ گَلان کِہیٖنۍ تہِ، یہِ چھُ بَنان یِہِنٛدِ موتُک بہانہٕ۔ قُدرتی وسیٖلَن گژھن رٲچھ کَرٕنۍ۔ قُدرتی وسیٖل، جنٛگل، آب، سرسبز مٲدان، یِم کُلۍ، یِم چھِ قُدرتی وسیٖل۔ آب چھُ، پہاڑ چھِ، جنگلات چھِ، باقٕے چھِ أسۍ کران پان چینج۔ وٕنکیٚنَس تہِ چھِ أسۍ جنگل کران ختم، مگر جنگل چھُ قُدرتی وسیٖل، اَسہِ پَزِ أمِس رٲچھ کَرٕنۍ۔ اَمی سۭتۍ چھُ سون ماحول روزان صاف، اَمی سۭتۍ چھُ سون اِرد گِرد روزان صاف۔ لُکھ چھِ بٮ۪مار گژھان، تِکیٛازِ ماحول آلوٗدٕ آسان۔ ماحول ییٚلہِ آلوٗدٕ چھُ آسان، لُکھ چھِ گژھان بٮ۪مار۔ ماحول گژھِ نہٕ آلوٗدٕ گژھُن کِہیٖنۍ تہٕ لُکھ گژھن نہٕ بٮ۪مار کِہیٖنۍ۔ سورُے چھُ اَسہِ پانَس تام۔ مِثال وٕچھِو گۄڈٕ تُہۍ الف پارٹ۔ پلاسٹک چھُ پریشٲنی پٲدٕ کران بیٚیہِ، تِکیٛازِ یہِ چھُنہٕ زٔمیٖنَس منٛز ہۄژان۔ پالیٖتھیٖن لِفاف گژھن نہٕ استعمال کرٕنۍ، تِکیازِ پالیٖتھیٖن لِفاف چھُ چاروایَن باپتھ موت۔ چیٖز گژھن کاغذ لِفافن منٛز نِنۍ، تِکیازِ یہِ چھُنہٕ نۄقصان واتناوان۔ پالیٖتھیٖن لِفاف چھُ چاروایَن باپتھ موت، تِکیازِ یہِ چھُنہٕ شرٛپان۔ قۄدرٔتی وسیٖلن گژھِ رٲچھ کرٕنۍ، تِکیازِ یہِ چھُ ماحول صاف تھاوان، یہِ چھُ ماحول صاف تھاوان، سون اوٚنٛد پوٚک، سون قۄدرٔتی نظام چھُ صاف روزان۔ لُکھ چھِ بٮ۪مار گژھان، تِکیازِ ماحول چھُ آلوٗدٕ آسان، ماحول چھُ آلوٗدٕ آسان۔ پیارے بچو، تُہۍ کٔرِو یِم لیکھِو پننہِ کاپی پٮ۪ٹھ، بیٚیہِ کٔرِو یِم یاد تہِ، انشاءاللہ کٔرِو یاد۔ پگاہ سَمکھو بیٚیہِ تہٕ أسۍ پَرو بیٚیہِ اَمِکۍ بیٚیہِ ہنا کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔